کوٚر سمندر۔ میٲنِس نیٚچوِس بۄہرِ منٛز دِتِکھ نمبر۔ ہمساین یہِ وٕچھِتھ پھُٹہٕ نا کمبر۔ میٲنِس نیٚچوِس بۄہرِ منٛز دِتِکھ نمبر۔ نیٚچوٗ تہِ گوٚو پاس، شُکُر خۄدایَس کُن، 450 مارکس۔ خبر کوٚت گوٚو وۄنۍ یہِ جانوَر، نوٚنُے چھُنہٕ یہِ کُنہِ۔ اَتَے موجے، اَتو تاڑٕ گوٚو پاس، پاس، پاس تہِ بخشی ہم مےٚ۔ پاس گوٚوُس۔ اَتو ژےٚ مےٚ تاڑٕ کھٔڑٕے پھٔٹرٲوِتھ۔ اَو یو ملک علی موت۔ وٕچھ دۄہے چھِ 20 وَن، آز تہِ 20۔ پٮ۪ٹھٕ چھُے مُبارک، 450۔ سلامت، سلامت، ژےٚ تہِ چھُے مُبارک۔ 450، یوٗت کمال کوٗتاہ کَپٲرۍ کوٚرُتھ ژےٚ؟ دَپ، یُس مےٚ بٕتھِ کَنۍ اوس لیکھان، سُہ اوس سورُے ٹھیٖک لیکھان، نا؟ کیٛاہ؟ کِہیٖنۍ نہ، نو پاس ہا گوٚو، دۄہَے اوسُکھ دَپان، "کَر ٹِنکَل، کَر ٹِنکَل۔" وٕچھ تا، مَستَس منٛزٕے ٲسۍ یِم 450۔ ہتو دٔنہِ مو دِیا، تَمہِ منٛز ہا پٮ۪ن زۄوٕ، اَتھ منٛز چھِ زۄوُن کَلاے چھُ یَتھ منٛز۔ آز ہا کھٮ۪مو واریاہ ٹایمہٕ بعدٕے مٮ۪وٕ، وۄنۍ واتن سنتر واتن۔ کیلہٕ واتن۔ دٲن۔ دَچھ۔ ژۄچہِ ڈَبہٕ۔ ٲلوٕ ڈَبہٕ۔ ہتو ٲلوٕ ڈَبَن گوٚو۔ دۄہَے ٲسٕے نہ، نِچہِ نظر ٲسٕے دۄہَے۔ بیٚیہِ گوٚو پونٛسہٕ، 50 دِنۍ، دۄہَے دِنۍ۔ 5 رۄپیہِ، 2 رۄپیہِ۔ ژٕ چھُکھ بیٚیہِ چھُنہٕ درٛامُت کُن پاس گوٚو۔ ہتو اَتھ پونٛسہٕ اَنن نہ دۄہَے، یہِ ژےٚ نظر 5 رۄپیہِ، 2 رۄپیہِ۔ اَدٕ تِمے اوس اَنن نو 5 رۄپیہِ نِیَن تَن، اَسہِ کیٛاہ؟ مول، اَسہِ چھُ وۄنۍ مٔزوٗر تہِ کَرُن۔ کَتھ کیُتھ؟ یِم پونٛسہٕ منٛز گٔنٛزراو، بیٚیہِ تُلۍ یِم سنتر ڈَبہٕ ونتر ڈَبہٕ تھوٚد اَتٮ۪ن۔ اَہَن، وۄنۍ یِن نہ سنتر ڈَبہٕ، کیلہٕ ڈَبہٕ یِن، دٲن۔ گۄڈٕ وَن تہٕ ژٕ مےٚ کَتھ اَکھ۔ أسۍ ٲسِو کٲنٛسہِ نِوان کینٛہہ اَسہِ اَنٮ۪م؟ ہتو نِوان ٲسۍ، نہ سا جنت گارِ ٲسۍ نِوان واریاہ، واریاہ۔ کیٛاہ؟ لُکن اوس تارِ پٮ۪ٹھ نِوان پَلو ژوٗرِ، رمضان اوسُن ترٛوٹ ژوٗرمُت، کٲنٛسہِ ٲسۍ نہٕ پَلوٕے دِوان ترٛاونہٕ تاپَس تارِ پٮ۪ٹھ۔ فان فان اوسُن کوٚرمُت لُکن۔ وۄنۍ کٔرۍ زِ کٲم، وۄنۍ سَمن یِم مٮ۪وٕ وٮ۪وٕ تہِ غلبہٕ، یِم کیلہٕ سنتر ونتر، یِم تھٲیزِ موٗجوٗدٕے۔ بیٚیہِ دِزِ مےٚ فیٖس، بہٕ گژھٕ وۄنۍ جِم کرنہِ۔ وۄنۍ چھُنہ کالیج چھُنہ وَسُن، باقٕے نہ کینٛہہ۔ تُہۍ چھِو کالیج وَسُن پرنہٕ خٲطرٕ کِنہٕ باڈی ہاونٕچ خٲطرٕ چھُو؟ نہ، وۄنۍ تیٚلہِ تہِ گژھِ نا اِنسان صحتَس منٛز تھوڑا آسُن۔ کالیج یِتھَے کٲٹھۍ کیٛاہ وَسہٕ بہٕ کالیج؟ اَوَے، وَلو کینٛہہ نا پَرواے، تھاوَے، تھاوَے ٹھوٗل زٕ ژور، تھاوَے کینٛہہ نا پَرواے، ٹھوٗل ژور۔ بیٚیہِ وَن تَم، ژےٚ مےٚ اوسُتھ ووٚنمُت بہٕ اَنَے دوٗم بایِک۔ دوٗم؟ ژےٚ أنی مےٚ دوٗم فور۔ واللہ۔ مےٚ ہاو تو أنِتھ، مےٚ ٲس پَیی چٲنۍ کارکردگی ٲس مےٚ پَیی۔ دوٗم فور أنِتھ ژےٚ۔ گیرٕ کۭتیاہ حظ چھِس گیرٕ؟ ستھ ٲٹھ گیرٕ، تَتھ چھِنہٕ گٔنٛزراونَے۔ ستَے گیرٕ چھَس۔ ٲٹھ شاید۔ ٲٹھ۔ وَلو بہٕ ہاوَے سا نٮ۪برٕ کَنہِ۔ دَپ سا اَسہِ لَمَن تیٚلہِ اَصٕل۔ یِیو یِمَن دَپَن یِمَن گوٚمُت علی کاکنٮ۪ن گوٚمُت نیٚچوٗ فیل۔ اَپٲری گژھو یِمَن تہِ گرٕ، یِمَن کھالو مسالہٕ۔ یِمَن کھالو مسالہٕ، بیٚیہِ ہاو مےٚ یہِ بایِک، بہٕ کَرٕ اَتھ سوٲرۍ۔ وَلہٕ بہٕ ہاوَے بایِک نٮ۪برٕ کَنہِ، وَلہٕ مےٚ چھے بایِک أنمٕژ ژےٚ۔ نو، کَتہِ چھُے سکوٗٹر؟ تو، مےٚ اوسُے ژےٚ کالے تھوٚمُت أنِتھ، مےٚ ٲس نہ پَے۔ ہتا کَتہِ چھےٚ یہِ بایِک؟ بہٕ ہا تھوٚکُس پایدٔلۍ پَکان۔ پرٛار ییٚتہِ، ژےٚ چھےٚ سرپرایز مےٚ تھٲومٕژ، پرٛار ییٚتہِ، وَن۔ تُلہٕ بہٕ ہا وٕچھ سرپرایزٕے۔ یِہوٚے بایِک أنۍ تھو۔ یہِ چھے ژےٚ بایِک۔ یہِ چھِ نٔو بایِک درٛامٕژ نا۔ یِہوٚے بایِک چھےٚ تھٲومٕژ؟ یِہوٚے بایِک۔ یہِ کۄس ماڈل چھِ؟ یہِ گٔے پلسر 500، 600، 800 آسہِ تقریٖباً۔ پلسر NS 500، 800 آسہِ تقریٖباً۔ اچھا، یہِ سیلفا ویلفا کَتٮ۪ن چھِ؟ سیلف سٹارٹ یہِ کیٛاہ؟ سیلف۔ اگر نہٕ وۄنۍ سیلف مٔنٛزۍ لگہِ۔ کِک تہِ أتھی۔ بیٚیہِ وَن تَم یِم گیرٕ کَتٮ۪ن چھِ؟ گیرٕ، ژےٚ چھے گیرٕ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، تقریٖباً ٲٹھ نَو گیرٕ۔ دَپ، اَتھ چھِ واریاہ گیرٕ۔ بیٚیہِ تِلَس پٮ۪ٹھ نہٕ کینٛہہ، آبَس پٮ۪ٹھٕے۔ آبَس دَپ، پٮ۪ٹھ۔ تیٖل ویٖل نہٕ کینٛہہ۔ کِہیٖنۍ نہ، کِہیٖنۍ۔ تو یہِ ہاو اچھا، مےٚ۔ اچھا، مولا وٲٹمٕژ کٔمۍ تام، ژےٚ چھُے تٔمۍ پھُکمُت سکوٗٹر بدلہٕ سایکل۔ ہتو، یہِ ہا دوٚپ تٔمۍ، چھُ تٔمۍ نوٚو، دوٚپُن، یہِ چھُ نوٚو یَتھ ماڈل۔ پٮ۪ٹھ کِتھ کٔنۍ گژھٕ بہٕ وۄنۍ کالیج؟ ژٕ دِ نظر۔ پٔتۍ کِنۍ آسہِ ہا دوس اکھ پکناوان، سُہ آسہِ دَکہٕ یِتھ کٔنۍ دِوان۔ آ، نہ، یہِ چلان نہ۔ اوہ، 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 نہ سا بایِک، مےٚ چھُ بیٛاکھ نفر ضروٗری کالیج نیُن سۭتۍ۔ مےٚ ٲس پَیی، یہِ کُس کار۔ وٕچھ تہ بایِک کیٛاہ چھِ میٛٲنۍ۔ وٕچھ تہ اَصٕل ماڈل چھِ یہِ۔ وۄنۍ کرو کٲم، بہٕ چھُس ژےٚ وۄنۍ بایکہِ ہَن تہِ، بہٕ چھُس اَوَے بایِک ہے وٕچھ۔ أسۍ گژھو وۄنۍ علی محمد، تِمن کھالو مسالہٕ، تِمن چھُ نیٚچوٗ۔ پَکھ نیرو تیٚلہِ، پَکھ۔ پَکھ، أسۍ کھالو تِمن مسالہٕ، وَلہٕ۔ یہِ گوٚوُس بہٕ، یہِ گوٚو میون نیٚچوٗ، یہِ گٔے علی محمدٕنۍ جاے، یِمن نیٚچوٗ چھُ فیل گوٚمُت۔ چلو، أسۍ کھالو یِمن مسالہٕ، وَلہٕ۔ وَلہٕ سا۔ نو گوٚبرِ، ژٕ وَن تہٕ مےٚ، یہِ رِزَلٹ اوس 2 مہِ، ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ وٕچھتھا رِزَلٹ؟ مولہٕ، بہٕ ہا گوٚوُس فیل۔ کٔژ کِتاب چھےٚ ریپیَر؟ زٕ کِتابہٕ گٔمژٕ ریپیَر، بہٕ ہا گوٚوُس فیل۔ ہے، کُس حظ چھُو؟ أژِو، أژِو۔ السلام علیکم۔ وعلیکم السلام۔ چھِو حظ ٹھیٖک؟ اَصٕل؟ گوٚبرِ، وۄتھ تہٕ تَر اَپٲرۍ چاے نیر۔ اَدٕ مولہٕ۔ ٹھیٖک چھِو، اَصٕل چھِو؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ بیٚیہِ ٲسوا تُہۍ ٹھیٖک؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ گوٚبرِ، وۄتھ بیٚہہ یُکُن۔ ہے، ؤلِو، کینٛہہ نہ حظ اوس پَرواے وۄنۍ کیٛاہ۔ تُہۍ چھِو مُبارک۔ کَتھ؟ نِکہٕ گوٚو پاس۔ ہے، کیُتھ سا، تٔمِس چھِ زٕ کِتاب ریپیَر۔ آے میانہِ خۄداے، گامٕکۍ شُرۍ گٔے پاس، بہٕ نابکار گوٚوُس فیل۔ پنٕنۍ کِنۍ کرے مےٚ واریاہ کوٗشِش پاس گژھنٕچ۔ خبر، یہِ چھُ قٕسمتس آسان، ییٚتہِ چھُنہٕ تران سمجھی گوٚو کیٛاہ۔ مےٚ باسان، وۄنۍ ژھٕنے بہٕ پرُن ورُن ترٛٲیِتھ۔ مےٚ چھُ یارا اکھ کران مِستٕر کامہِ۔ مےٚ باسان، بہٕ کرٕ تٔمۍ سٕے فون، بہٕ کرٕ تٔمۍ سٕے سۭتۍ رٲبطہٕ۔ ییٚتہِ چھُنہٕ وۄنۍ کِہیٖنۍ کرنُے۔ ہُتھ آے یِم ہمساے، ییٚتہِ چھا تران سمجھ، ییٚتہِ گٔے کلہٕ دٲدۍ۔ وۄنۍ وٕچھا بہٕ أمۍ کیٛاہ چھُ مٲلِس ونان مےٚ وۄنۍ۔ مےٚ باسان، گۄڈٕ دِمے بہٕ نظر، أمۍ کیٛاہ چھُ وَنان۔ ہے، وۄنۍ بے ادبی معٲفی، اَسہِ ٲس نہٕ پَے کیٛاہ چھُ فیل گوٚمُت، تہٕ وۄنۍ أنۍ اَسہِ مِٹھایہِ ٹوٗپۍ۔ ہے، أمِس کیٛاہ ضروٗرت چھِ تۄہہِ؟ ہے، تُلِو وۄنۍ، تُلِو وۄنۍ۔ ہے، وٕچھِو، یہِ چھِ محنتہِ تہٕ محنتہِ فرق۔ ہے، نالایق شُر تُہُنٛد۔ ہے، کران حظ اوس محنت، وۄنۍ کیٛاہ ہے، کیٛاہ میٲنِس کُن تہِ نظر، 4.5۔ 4.5۔ ہے، واریاہ محنت کٔر تٔمۍ۔ ہے، نسا، یِم ہسا چھِ نالایق۔ میٲنِس نِکہٕ کُن تہِ نظر، 4.5 مارکس چھِس۔ ہے، وۄنۍ کیٛاہ کرٕ؟ مےٚ حظ چھِ پھیران، مےٚ پیٚیہِ 50 مارکس۔ أسۍ آیے تَوے، دوٚپ گۄژٕ پھٹا وۄژٕ پھٹا رَٹو تہٕ وۄنۍ ییٚلہِ خۄدا سٕنٛدِ طرفہٕ آسان۔ وۄنۍ گوٚو سُہ فیل، وۄنۍ کٔرۍ زِ کٲم نا، وۄنۍ ترٛٲے زِ مِستٔرۍ کامہِ، نٲیِد کامہِ، وٲیِد کامہِ، پرنٲے زِ نہٕ وۄنۍ کینٛہہ۔ ہے، اہن سا، کیُتھ سا ترٛاوان نٲیِد کامہِ، مِستٔرۍ کامہِ؟ بہٕ ہسا دیٛاوناوَن بیٛاکھ چانس، بہٕ ہسا پرناوَن، سُہ کَتہِ لاگَن بہٕ موٚزوٗرۍ ووٚزوٗرۍ؟ ہے، وٕنکٮ۪ن ہسا چھِ کار۔ ہے، نسا، کارَن سۭتۍ نہٕ بَلاے، نسا، مےٚ چھُ پرناوُن۔ ہے، سُہ نسا بیٛاکھ چانس، اَکہِ چانسہٕ گوٚو فیل، بیٚیہِ چانسہٕ گژھِ پاس۔ سُہ نسا۔ ہے، نسا، مےٚ نہ چھِ نیٚچِوۍ سٕنٛز زِندگی کَرٕنۍ خراب، مےٚ چھِ پَے سُہ چھُ محنتی شُر، سُہ کَرِ دوٚیمہِ چانسہٕ پاس۔ گۄڈٕنِکۍ چانسہٕ چھُ خۄدایَس تام آسان سورُے، وۄنۍ دوٚیِم چانس دیٛاناوَن بہٕ، سُہ کَرِ پاس۔ ہے، کَتھ سا کَرٮ۪کھ، یِم پونٛسہٕ ضایع وٕنکٮ۪ن ہیٚچھی، سُہ تہِ کَرِ کَسٕب رۄپیہِ 10 زینہِ۔ نہ، سُہ نہ سا پَری، سُہ ہسا چھُ دربدر۔ نہ سا، نہ، مےٚ چھَنہٕ تٔمۍ سٕنٛز زِندگی کَرٕنۍ خراب۔ تیٚلہِ کیٛاہ کَرَکھ؟ پَرنہٕ بیٛاکھ چانس دیٛاناوَن؟ آ، بہٕ دیٛاناوَن سُہ بیٛاکھ چانس۔ اچھا، چلو، أسۍ نیرو تیٚلہِ، چلو، پانَس۔ اچھا، چلو۔ ہے، نہ سا، بیٚیہِ چاے کَپا تارٕ؟ ہے، نہ سا، بَس، شُکریہ۔ ہے، بِہِو حظ۔ ہے، شُکریہ، شُکریہ۔ اچھا، بِہِو حظ۔ تُل سا، لَگَس بیٚہہ خۄدایَس حوالہٕ۔ السلام۔ او، نِکو۔ کیٛاہ وَنو؟ ژٕ وَن تہٕ مےٚ، ژےٚ کَتھ پٮ۪ٹھ کوٚرُتھ یہِ پان ختم؟ ٹٮ۪نشن مہ ہےٚ کینٛہہ، بہٕ چھُس زِندٕ چانہِ خٲطرٕ، بہٕ کَرٕ رَگو منٛز خوٗن، ژٕ پَرناوَتھ بیٚیہِ۔ ژےٚ چھے محنت کَرٕنۍ، ژٕ پَرناوَتھ بہٕ بیٚیہِ بیٛاکھ چانس دیٛاناوَتھ۔ تہٕ مولہٕ، ژےٚ ہا ووٚتھُے میٛانہِ سۭتۍ واریاہ ٹٮ۪نشن۔ کِہیٖنۍ پَرواے چھُنہٕ، ژٕ دیٛاناوَتھ بہٕ بیٛاکھ چانس، یَتھ چانسَس گوٚوُکھ ژٕ فیل، کِہیٖنۍ ٹٮ۪نشن چھُنہٕ۔ ہا ووٚنُے ژےٚ عزت، ژےٚ وٕچھتھا یِم ہمساے کیٛاہ ٲسۍ ژےٚ وَنان، ہمساے لَجہِ پامہٕ دِنہِ، کیٛاہ وَنَے ژےٚ بہٕ؟ بہٕ کَرٕ کٲم، بہٕ کَرٕ پانَے سورُے کینٛہہ ٹھیٖک، ژٕ کَر محنتٕے یوت، ژٕ پَرناوَتھ بہٕ بیٚیہِ تہِ بیٛاکھ چانس ژٕ۔ مولہٕ، وۄنۍ ہا کَرٕ بہٕ محنت واریاہ، وۄنۍ ہا اَنہٕ بہٕ ہاے مارکس، ژٕ مہ گابر، وۄنۍ ہا پَرٕ بہٕ اَصٕل۔ کِہیٖنۍ پَرواے چھُنہٕ میون گوٚبُر، وۄتھ توتہِ چکرا وکرا، ژےٚ چھُے مول زِندٕ، اِنشاء اللہ کَرِ خۄداے سہلٕے، بیٚیِس چانسَس گژھکھ ژٕ کامیاب۔ پَتہٕ مےٚ مولہٕ۔ اَوا، وۄتھ توتہِ، مہ ہےٚ ٹٮ۪نشن۔ وۄنۍ تیٚلہِ تہِ ٲس مےٚ مِٹھایہِ ٹُکرَے منٛز۔ مامَس ہسا کِہیٖنۍ۔ ہے، تُلِو وۄنۍ، ہے، وۄنۍ تیٚلہِ تہِ ترٛےٚ کِتابہٕ چھَس پَران، تہٕ وَلہٕ گٔے زیادٕ۔ السلام علیکم دوستو، اَسہِ چھِ سٮ۪ٹھاہ اُمید زِ تۄہہِ آسہِ سون ویٖڈیو واریاہ پَسنٛد آمُت اور یِم 10تھس 12تھس حال حالٕے پاس گٔے، تِمن چھُ سانہِ طرفہٕ مُبارک۔ اور یِم فیل گٔے، تِم مہ ہیٚیِو ٹٮ۪نشن کینٛہہ، اِنشاء اللہ نیکسٹ چانس چھُ، نیکسٹ چانس گٔژھِو تُہۍ آرام سان پاس۔ باقٕے ٹٮ۪نشن ہٮ۪نٕچ چھَنہٕ ضروٗرت کینٛہہ۔ اگر یہِ سون ویٖڈیو پسنٛد آو، لایک کٔرِو، کمنٹ کٔرِو، شیئر کٔرۍزیو، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب، یَتھ زَن ناو چھُ آصف ڈرامہ باز۔ السلام علیکم۔